السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، آز چھِ أسۍ بیٚیہِ کینٛہہ ؤرٕک شیٖٹ ہٮ۪تھ تۄہہِ برٛونٛہہ کَنہِ آمٕتۍ۔ ؤلِو پَرو۔ حرکت ہاوَن وٲلۍ لفظ تھٲیِوکھ دٲیرَس منٛز۔ یعنی تِم لفظ یِم حرکت ہاوَن، یا وَنو انگریزی پٲٹھۍ circle the action words، یِم تِم وٲڈ یِم ایٚکشَن آسَن ہاوان۔ یَتھ چھِ کِتاب، بُک، یہِ چھُنہٕ کانٛہہ ایٚکشَن ہاوان، کانٛہہ حرکت ہاوان۔ تہٕ بیٛاکھ لفظ چھُ وَدُن، کرٛاے۔ وَدُن یا کرٛاے چھُ پانَس منٛز اَکھ ایٚکشَن وٲڈ، یہِ چھُ اَکھ حرکت ہاوان۔ یہِ تھاوو أسۍ سٔرکٕلَس منٛز، یہِ تھاوو أسۍ دٲیرَس منٛز۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ اَکھ لفظ اَمبہٕ، یا وَنوس مینگو۔ مینگو چھُ، یا اَتھ منٛز چھُنہٕ کانٛہہ حرکت۔ بیٛاکھ اَکھ لفظ چھُ کیک، کیک۔ کیک چھُنہٕ، اَتھ منٛز چھُنہٕ کانٛہہ حرکت اَتھ وٲڈَس منٛز، یہِ چھُنہٕ کانٛہہ ایٚکشَن وٲڈ۔ کاغذ، پیپر، اَتھ منٛز چھُنہٕ کانٛہہ حرکت۔ پَکُن، واک، پَکُن چھُ بذاتِ خۄد اَکھ ایٚکشَن تہٕ اَکھ حرکت وٲڈ۔ یِتھَے کٔنۍ چھُ بیٛاکھ وٲڈ ژاٹہٕ ہال، یا وَنوس سکوٗل۔ ژاٹہٕ ہال یا سکوٗل، یہِ چھُ آسان أکسٕے جایہِ، اَتھ چھُنہٕ کانٛہہ حرکت کینٛہہ۔ بیٛاکھ وٲڈ چھُ وۄٹھ، یا وَنوس اِنٛگلِش پٲٹھۍ جمپ، اردو میں ہم اس کو چھلانگ بولتے ہیں۔ یَتھ منٛز چھُ پانَے اَکھ حرکت، اس لیے چھُ یہِ سٔرکٕلَس منٛز تھاوُن۔ بیٛاکھ چھُ قلم، پٮ۪ن، قلم یا پٮ۪ن، اَتھ منٛز چھَنہٕ کانٛہہ حرکت۔ نِندٕر، سلیپ، یَتھ منٛز چھِ حرکت، چوٗنٛکہِ شۄنٛگان چھِ أسۍ، چاہے پَتہٕ چھِ دِوان لَرِ پھِرُن، اَکہِ لَرِ پھیران یا بیٚکہِ لَرِ پھیران، گوٚو اَتھ منٛز چھِ حرکت آسان۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ لفظ میز، یا وَنو ٹیبل، یہِ چھُ أکسٕے جایہِ آسان تہٕ اَتھ منٛز چھُنہٕ، یہِ چھُنہٕ ایٚکشَن وٲڈ کینٛہہ۔ کھیوٚن، کھیوٚن چھُ بذاتِ خۄد اَکھ حرکت، یَتھ منٛز حرکت چھِ کَران، تہٕ اس لیے چھُ یہِ ایٚکشَن وٲڈ، یہِ تھاوون سٔرکٕلَس منٛز، گولَس منٛز۔ شاپ گوٚو دُکان، دُکان چھُنہٕ کانٛہہ سُہ وٲڈ یَتھ منٛز ایٚکشَن چھُ۔ ریٖڈِنٛگ، ریٖڈِنٛگ پَرُن، پَرُن یا وَنوس یا ریٖڈِنٛگ وَنوس، یَتھ منٛز چھُ، یہِ چھُ ایٚکشَن وٲڈ، یَتھ منٛز چھِ حرکت، اس لیے تھاوون یہِ دٲیرَس منٛز، تھاوون گولَس منٛز۔ ہاوُس، مکان، مکانَس منٛز چھُنہٕ، اَتھ وٲڈَس منٛز چھُنہٕ کانٛہہ حرکت، کانٛہہ ایٚکشَن۔ یہِ چھُ بیٛاکھ ؤرٕک شیٖٹ۔ أسۍ پَرو سوال، choose the correct words۔ گوٚو کۄریکٹ وٲڈ چھِ اَسہِ چوٗز کَرٕنۍ، یا وَنو کٲشِر پٲٹھۍ صحیح لفظ ژٲرِو تہٕ بٔرِو خٲلی جایہِ۔ لفظ کیٛاہ چھِ؟ پَران، ریٖڈِنٛگ، سٕہہ، لایَن، بیور، کیٹ، موج، مَدَر، گِنٛدان، پٕلییِنٛگ۔ بچو، تۄہہِ گژھنو اَتھ منٛز دۄشوَے زبانَن ہٕنٛز زان، کٲشِر زبٲنۍ ہٕنٛز زان تہِ، انگریٖزی زبٲنۍ ہٕنٛز زان تہِ۔ اَتھ منٛز چھُ دۄشوَے زبانَن اَکھ أکِس منٛز ٹرٛانسلیشَن کٔرِتھ۔ تہٕ أسۍ پَرو گۄڈٕنیُک جملہٕ، سۄ چھےٚ میٛٲنۍ ڈیش ڈیش۔ یہِ چھُ ریٖڈِنٛگ، سٕہہ، پَران، سٕہہ، بیور، موج، گِنٛدان۔ یہِ چھُ جملہٕ پانَے وَنان، سۄ چھےٚ میٛٲنۍ موج۔ یِتھَے پٲٹھۍ چھُ انگریٖزی پٲٹھۍ، she is my dash dash, she is my mother۔ یِتھَے پٲٹھۍ چھُ دوٚیِم جملہٕ، مےٚ چھُ روٚچھمُت اَکھ ڈیش ڈیش، مےٚ چھُ روٚچھمُت اَکھ پَران سٕہہ بیور، تِکیٛازِ گَرَس منٛز چھِ بیور رَچھان، موج یا گِنٛدان نہٕ کینٛہہ، بیور۔ مےٚ چھُ روٚچھمُت اَکھ بیور، I have a pet cat۔ بیٛاکھ جملہٕ چھُ، تِم چھِ فُٹ بال ڈیش ڈیش، تِم چھِ فُٹ بال گِنٛدان، گِنٛدان، playing. They are playing football, they are playing football۔ یِتھَے کٔنۍ چھُ بیٛاکھ جملہٕ، بہٕ چھُس اَکھ کِتاب ڈیش ڈیش، بہٕ چھُس اَکھ کِتاب پَران، پَران یعنی ریٖڈِنٛگ کَران۔ I am reading a book, I am reading a book۔ یہِ چھُ اَسہِ بیٛاکھ ؤرٕک شیٖٹ، یَتھ چھُ لفظ کٔڑِو الگ الگ، یعنی لفظ چھِ جوٗڑِتھ، یِم چھِ الگ الگ لیکھٕنۍ۔ وٲج کَرو أسۍ الگ الگ، واو پٕلس ٲ پٕلس جیٖم، واو ٲ جیٖم، وٲج۔ بیٛاکھ اَکھ لفظ چھُ، یہِ چھُ کیٖف، او کیٖف، اُ رے، کۄکُر۔ کیٖف پٕلس گوٚوس او، پٕلس گوٚوس کیٖف، پٮ۪ٹھ کَنۍ ترٛاووس پیش، گوٚو اُ، پٕلس گوٚوس رے، کۄکُر۔ کیٖف او، کیٖف اُ رے، کۄکُر۔ یہِ چھُ قلم۔ قاف، اَتھ پٮ۪ٹھ کَنۍ اَ، پَتہٕ چھُ لام، اَتھ تہِ چھُ پٮ۪ٹھ کَنۍ اَ، پَتہٕ چھُ میٖم، قلم۔ بیٛاکھ اَکھ لفظ چھُ کھۄر، کھٕ او رے، کھۄر۔ کھٕ او، رے، کھۄر۔ بیٛاکھ لفظ چھُ، یہِ چھُ ژھ، اَ، لام۔ یہِ چھُ ژھ، اَ، لام، ژھل۔ بیٛاکھ اکھ لفظ چھُ نوٗن، الف، گاف، ناگ۔ نوٗن، الف، گاف، ناگ۔ یِم ٲسۍ لفظ، یِم اَسہِ الگ الگ کٔڑۍ۔ ٹاٹھیو بچو، یہِ چھُ بیٛاکھ ؤرٕک شیٖٹ، یَتھ منٛز چھُ لفظ جوٗڑِو۔ اوٚتام ٲسۍ تِم لفظ، یِم اَسہِ الگ الگ کٔڑۍ، وۄنۍ چھِ اَسہِ الگ الگ لفظ، یِم اَسہِ جُڑوٕنۍ چھِ، یِم اَسہِ جوڑٕنۍ چھِ۔ یہِ چھُ، گۄڈٕ پَرو أسۍ ژے، ٲ، پَتہٕ چھُ پٕلس رے۔ ژے، ٲ، رے، ژٔر۔ یہِ چھُ سہل، یہِ گوٚو ژے، ٲ، رے، ژٔر۔ یِتھَے کٔنۍ چھُ بیٛاکھ لفظ ژے، اوٗ، نوٗن، ٹھٕ، گوٚو ژوٗنٛٹھ۔ گوٚو ژے، اوٗ، نوٗن، یُس یہِ نوٗن چھُ، یہِ چھُ رَلہِ ٹھٕ سۭتۍ۔ ژے، اوٗ، نوٗن، ٹھٕ، ژوٗنٛٹھ۔ یُس یہِ اوٗ چھُ، یہِ چھِ آواز، ژے چھُ کانسوننٹ، نوٗن تہِ چھُ کانسوننٹ، ٹھٕ تہِ چھُ کانسوننٹ۔ یِتھَے پٲٹھۍ چھُ یُس یہِ ژٔر اَسہِ لیوٚکھ، اَتھ اوس پٮ۪ٹھ کَنہِ یُس یہِ ٲ اوس، یہِ گوٚو، یہِ چھُ واوَل، یا وَنوس آواز، یہِ چھُ واوَل۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ اَسہِ سیٖن، اَ، اَ چھُ آواز یا واوَل، تے، اوٗ، اوٗ چھُ واوَل، تے چھُ کانسوننٹ، یا وَنوس مصمت، یہِ گوٚو مصوتہٕ، بیٛاکھ تے۔ سیٖن، اَ، تے، اوٗ، تے، سَتُت۔ سیٖن، اَ، تے، اوٗ، تے، سَتُت۔ چوٗنٛکہِ یِم جُراونَس منٛز چھِ أسۍ لیکھان، اَتھ چھُ شکل بدلان، یِم الفابیٹس چھِ آسان یا یِم اَچھر وَنوکھ کٲشِر پٲٹھۍ۔ تۄے، واو، تۄے، ٲ، طوطہٕ۔ یہِ تۄے رَلہِ واوَس سۭتۍ۔ تۄے، واو، تو، تۄے، ٲ، طوطہٕ۔ یِتھَے پٲٹھۍ چھُ لفظ بیٛاکھ، ژھ، آ۔ یہِ چھُ ژھ، یہِ چھُ الف رَلاوُن اَتھ، یہِ گوٚو ژھا۔ پَتہٕ چھُ واو، اَتھ چھُ پٮ۪ٹھ کَنہِ پیش، اَتھ وَنو اُ، یہِ چھُ لام۔ گوٚو ژھ، آ، واو، اُ، لام، ژھاوُل۔ یُس یہِ الف چھُ، یہِ چھُ دراصل آ آواز۔ یِتھ کٔنۍ أسۍ الف مد آ، بے آب لیکھان چھِ، یہِ سُہ، تَتھ چھُنہٕ، ییٚلہِ منٛزٕ باگ چھُ یِوان یہِ، تیٚلہِ چھُنہٕ یِوان اَتھ مد کینٛہہ، مگر چھُ آسان یہِ آ آواز۔ یہِ چھُ واوٮ۪ل آسان اَتٮ۪تھ۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ اَکھ لفظ، یہِ چھُ دال، او، دا، او، ہے، دۄہ۔ یُس یہِ دال چھُ، یہِ چھُ مصمت یا وَنوس کانسوننٹ، او چھُ آواز یا وَنوس ساوُنٛڈ یا وَنوس واوٮ۪ل، تہٕ ہے چھُ کانسوننٹ۔ دال، او، ہے، دۄہ۔ یِتھَے کٔنۍ چھُ رے، الف، تھٕ، راتھ۔ تہٕ یِم ٲسۍ الگ الگ لفظ، یِم کٔرۍ اَسہِ جُراونٕچ کوٗشِش۔ ٹاٹھیو بچو، اگر تۄہہِ یہِ ویٖڈیو پسنٛد چھُ یِوان، تیٚلہِ کٔرۍزیو یہِ ویٖڈیو لایِک، بیٚیہِ کٔرۍزیو یہِ چینل سبسکرایب۔ تہٕ اِنشاء اللہ یِمو بیٛاکھ ویٖڈیو ہٮ۪تھ، بیٛاکھ لیکچر ہٮ۪تھ۔ توٚتام دِیِو اِجازت۔ السلام علیکم۔